برادر، ژٕ کیٛازِ برٛسان؟ او، مےٚ لویُم۔ کَتھ پٮ۪ٹھ؟ او، بہٕ شۄنٛجُس نا کالہٕ، مےٚ وُچھ خواب، بہٕ گٲڑۍ چلاوان۔ یُتھُے بہٕ صُبحن ووٚتھُس نا، بہٕ اوسُس بٲیِس گردن وۄتھان۔ او، مےٚ ٲسٕے ژےٚ کَتھا اَکھ وَنٕنۍ۔ وَن۔ او، أسۍ ہا کَرہا پارٹی۔ کیٛاہ بَناوو؟ ژٕ اَن کھنٛڈ، بہٕ اَنَے توٚمُل، أتی کھٮ۪مو کھنٛڈٕ توٚمُل۔ ہے، وۄتھ تھوٚد، ہے، بیکل کَتھ چھِکھ دۄہَے کَران، وۄتھ تھوٚد۔ یہِ برادر کَٹٲے وَٹٲے کٔرمٕژ۔ ہے نہ، ژٕ ما چھُکھ مےٚ بیکل زانان؟ کیٛاہ حظ؟ یہِ کُجن کَٹٲے، بہٕ کیٛاہ؟ ہے، بیکل کَتھ حظ چھُکھ کَران؟ ہے، وۄتھ تھوٚد، ہے، وۄتھ تھوٚد ییٚمہِ جایہِ۔ بیکل کَتھ چھُکھ کَران ییٚمہِ جایہِ؟ ہے، برادر، ژےٚ چھی سٮ۪نٛٹ مُشُک یِوان۔ او، ژےٚ پَے سٮ۪نٛٹ مُشُک کَتھ چھُ؟ کَتھ چھِ یِوان؟ کَلہٕ وال بۄن کُن۔ ہے، دۄہَس چھِ یِم پھٲتٕر کَتھ کَران۔ ہے، وۄتھ تھوٚد۔ السلام علیکم برادر۔ اوہو، وعلیکم السلام۔ او، اَسہِ حظ چھُ کھُلومُت یوٗٹیوب چینل، ژٕ کَرتھا سبسکرایب؟ تَتھ کیٛاہ چھُ ناو؟ تَتھ چھُ ناو پَنٕنۍ برادٔری۔ لیکھِتھ دِ، مےٚ چھُنہٕ تَگان لیکھنُے۔ لوٚت سا، بہٕ دِمَے ژےٚ لیکھِتھ۔ یہِ مےٚ تَگان پانَس تہِ لیکھنُے۔ ہے، یہِ کیٛاہ چھِ وَنان؟ ہے، وۄتھ تھوٚد، وۄتھ تھوٚد۔ تیٚلہِ چھِ تھوٚمُت یہِ۔ برادر، ٹھیٖک چھُوا؟ آ، ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ بَس ٹھیٖک تھا۔ شعرا اَکھ بوزناو تیٚلہِ آز۔ شعر بوزکھا؟ اَوے۔ نہ عرضی بیان و طرزِ تکلم۔ واہ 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 واہ۔ نہ عرضی بیان و طرزِ تکلم۔ واہ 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 واہ۔ میرے سننے والے پیارے بڑو بجو، السلام علیکم۔ یہِ کیٛاہ چھُکھ وَنان؟ ہے، وۄتھ تھوٚد۔ یہِ کیٛاہ چھُکھ وَنان؟ یہِ برادر، ٹھیٖک چھُکھا؟ آ، ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ بَس فِٹ ہا۔ چٲنۍ بٲے کیٛاہ چھُ ٹٮ۪مکَل کوٚرمُت؟ ژےٚ پَے أمۍ کیٛازِ کوٚر ٹٮ۪مکَل؟ کیٛازِ؟ او، اَسہِ ٲس نہٕ ژیٖرۍ آسان لایٹٕے۔ أمِس ووٚن مےٚ مٲلۍ، ژٕ کَر ٹٮ۪مکَل دۄہَس، ژٕ کَر آفتابَس پٮ۪ٹھ چارٕج، أتی آسہِ ژیٖرۍ لایٹ لَگان ضوٚرَتھ۔ برادر، ٹھیٖک چھُکھا؟ آ، ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ بَس فِٹ ہا۔ ژٕ کیٛاہ یہِ اَمرِ سۭتۍ کَران؟ او، یہِ اَمبُر اوس ژوٚمٹیومُت۔ أمِس اوس کُجہِ منٛز، یُس چھُنہ آسان یہِ آب ترٛاونٕچ یہِ پایِپ، تَتھ چھُ اوسمُت بٕتھِ تھوٚپ آمُت۔ یہِ چھُ ژوٚمٹیومُت، أمِس چھُنہٕ آبٕے ووتمُت۔ أمِس ترٛاوٕ بہٕ أتھۍ سۭتی آب۔ ہے، بیکل کَتھ چھُ کَران؟ وۄتھ تھوٚد ہے، وۄتھ تھوٚد ہے۔ السلام علیکم برادر۔ وعلیکم السلام، ٹھیٖک چھُکھا؟ ٹھیٖک چھُکھا؟ بَس ٹھیٖک۔ ژٕ وَن تہٕ ریکارڈ آز۔ ریکارڈ بوزکھا؟ آ۔ بوز تہٕ۔ چی آرنی پرونا گوری ہے، مینوں ژۄچن بناوا پے۔ وَنان، ہے، کیٛاہ یہِ ریکارڈ چھُ پَران؟ ہے، کیٛاہ ریکارڈ چھُ پَران؟ وۄتھ تھوٚد۔ مےٚ وُچھ سیوٚد دُنیا۔ پاپا، یورٕ آو انگریز باپٲرۍ سودا کَتہِ؟ Good morning. Good morning, please sit, sit. You are delicious and American apples, I think. برادر، ٹھیٖک چھُوا؟ آ، ٹھیٖک حظ، ژٕ چھُکھا ٹھیٖک؟ بَس فِٹ ہا۔ ژےٚ اوسُے نا سُہ وَنٕز ٹٮ۪نٕس یاد؟ میتھَس منٛز ہا؟ آ، اَصٕل پَر ژٕ آز۔ پَرُن چھا؟ اَوَے۔ آ، بہٕ پَرٕ۔ Ones, tens, hundreds, thousands, 10,000، 20 lakh، 30 lakh، 40 lakh۔ یہِ کیٛاہ چھُ پَران؟ یہِ کیٛاہ چھُ پَران؟ یاد اوسُے نا ژےٚ؟ تُہۍ کیٛاہ پانہٕ ڈالان؟ او، یہِ چھُ فجرُک ٹایم چھُنا؟ اَسہِ دوٚپ، أسۍ ڈالو پانہٕ، أتی گژھِ نہٕ گِش ژھانٛڈٕنۍ سہل۔ برادر، ژٕ کیٛاہ کران؟ کاسٹمر چھِ پھٮ۪رنَس لاگان۔ برادر، ژٕ کیٛاہ کران؟ مےٚ راے گرِ مرژٕوانٛگن، ڈبس منٛز رایم سورُے مرژٕوانٛگُن۔ وۄنۍ دوٚپُکھ گرِکیو دُکانس پٮ۪ٹھ ژھوٚٹ، تتہِ اَن پننٮ۪ن پونٛسن اَن مرژٕوانٛگُن۔ بہٕ آوُس سڑکہِ پٮ۪ٹھ، مےٚ دوٚپ بہٕ دگہٕ سیرِ أتی ترٛاوٕ تتھ منٛز۔ دوستو، اَسہِ چھِ اُمید تۄہہِ آسنو سٲنۍ ویٖڈیو پسنٛد یِوان۔ اگر تۄہہِ سٲنۍ ویٖڈیو پسنٛد چھِ یِوان، لایِک کٔرۍزیو، شِیر کٔرۍزیو، سبسکرایب کٔرۍزیو۔ باقی السلام علیکم۔